اللہ تعالیٰ ہن فرموو، خۄدایس کھوٗژِو، پیٖنتٮ۪ن پٮ۪ٹھ مہٕ کٔرِو لڑایہِ کینٛہہ، پیٖنتٮ۪ن پٮ۪ٹھ مہٕ بنٲیِو مسلہٕ۔ ییٚلہِ نہٕ خوفِ خۄدا چھُ آسان کینٛہہ، تیٚلہِ چھُنہٕ خوفِ آخرت تہِ آسان کِہیٖنۍ، تیٚلہِ چھُنہٕ خوفِ دوزخ تہِ آسان کِہیٖنۍ، تیٚلہِ چھُنہٕ پُلہِ صراطُک خوف تہِ آسان۔ اور اللہ تعالیٰ دِیِن نجات۔ ییٚلہِ دِلہٕ منٛز خوف درٛاو، کیٛاہ درٛاو؟ پتہٕ یوٗت سُہ ظُلُم کرِ، تٔمِس باسہِ نہٕ سُہ ظُلُم کِہیٖنۍ۔ کِتابن منٛز چھُ لیکھِتھ، ییٚلہِ اِنسانس خوفِ خۄدا نیرِ، سٕہہ کرِ نہٕ تیوٗت نۄقصان کِہیٖنۍ، ہاپُت کرِ نہٕ تیوٗت نۄقصان کِہیٖنۍ، ہلکٲرۍ ہوٗن کرِ نہٕ تیوٗت نۄقصان کِہیٖنۍ، تِم تیندوا کرِ نہٕ تیٖتۍ نۄقصان کِہیٖنۍ، سرپھ تہٕ گُنُس کرِ نہٕ تیوٗت نۄقصان۔ ہلکٲرۍ ہوٗن کھیٚیہِ پانٛژن شٮ۪ن، مگر پاینس تہٕ مارنس نہ۔ اگر ہاپُت تہِ یی بستی منٛز، چلو، أکِس دۄن کرِ حملہٕ، مگر ٲخٕر مارنس۔ مگر پروردگار دِیِن نجات، ییٚلہِ اِنسانس دِلہٕ منٛز خوفِ خۄدا نیرِ، کیٛاہ نیرٮ۪س؟ دوستو، سُہ کرِ تیوٗتاہ نۄقصان، تیوٗت نۄقصان نہ کرِ سٕہہ تہٕ نہ کرِ ہاپُت۔ مےٚ نِش آو اوترٕ نفرا اکھ، دوٚپُن، مُفتی صٲب، بِچٲرِس تٔمِس روزگارا یِہوٚے۔ دوٚپُن، تہٕ حظ، مےٚ ٲس نیت کٔرمٕژ بہٕ اَنہٕ گاڈٕ سیرا ژےٚ کیُتھ۔ تٔمِس پتہٕ دوٚپُن، نہ حظ، تِمن سارنٕے گاڈن دِتُکھ زہر۔ کیٛاہ دِتُکھ؟ دوستو، کوتاہ حسد چھُ۔ گۄڈٕنیتھٕے جاندار مارُن بِلا وجہ، اتھ لگہِ حساب۔ تٔمِس بِچارس اوس گاڈٕ فارم، سُہ اوس گُزارٕ کران کتھ پٮ۪ٹھ؟ تٔتھۍ پٮ۪ٹھ۔ ہیوٚر پہن کھٔتۍ میٖل کھنٛڈ، تتہِ دِتُکھ دوا دٲرِتھ کتھ؟ آبس۔ تِم سارے گاڈٕ مۄیہِ، سارے گاڈٕ۔